اکھ نٔو خبر چھُ چوٗنٛکہِ ایامہِ فاطمیہ چھِ یِنہٕ وٲلۍ، جِنابِ زہرا سلام اللہ علیہ وسلم چھُ شہادتٕکۍ دۄہ، اکھ فِلما چھِ آمٕژ لیڈی آف ہیوَن یا لیڈی آف ہیوَن یُتھُے چھُ ناو، ٹریلر تَمیُک چھُ درٛامُت، 30 دسمبر گژھِ یہِ رِلیٖز. اَتھ چھُ پَتہٕ بیک یُس یِم بَناوَن وٲلۍ چھِ تِم چھِ یاسِر حبیٖب، MI6 یِم نہ یِم علما دَستٲر، یِم چھُنہٕ کانٛہہ مثلاً کانٛہہ سُہ یو مین چھُنہٕ کیٚنٛہہ، دَستٲر نٮ۪ماز شاہ پَرن وٲلۍ، یِمو چھِ بَنٲومٕژ حضرت زہرا سلام اللہ علیہ وسلم پٮ۪ٹھ اَکھ ڈاکِمٮ۪نٹری، اَکھ فِلم. فِلم چھِ سٹاٹ گژھان أزکہِ ٹیررِزم پٮ۪ٹھ، یُس آز ٹیررِزم چَلان چھُ شامَس منٛز اَپٲرۍ یَپٲرۍ، اَتہِ پٮ۪ٹھ چھےٚ کٔرمٕژ یہِ شروٗع، شروٗع چھَکھ کٔرمٕژ. پَتہٕ چھِ اَکھ موج وَنان پنٛنِس بَچَس کہانی کہِ یُس یہِ ژٕ دہشت گردی چھُکھ وٕچھان یہِ چھَنہٕ أزِچ، یہِ چھِ واریاہ پرٛٲنۍ، چوٗنٛکہِ شِیَن پٮ۪ٹھ گوٚو ظُلُم مُختلِف جایَن. یِہوے چھُ بَناوان یہِ اَمیُک مین پویِنٛٹ، شِیَن پٮ۪ٹھ گوٚو ظُلُم، یہِ چھُنہٕ آز گوٚمُت. پَتہٕ چھِ اِہانَت گژھان خُلفان، تَتھ منٛز چھِ خُلفان ہُنٛد رول ہاوان، تِمن چھِ بَڑٕ اِہانَت آمیز یِم کران. ییٚلہِ یہِ فِلِم پَگاہ نیرِ، وۄنۍ کیاہ کٔرِو تُہۍ، تُہۍ مَنٲیِو ہفتَے وحدت، أمۍ فِلمہِ مۄکلوو یہِ سورُے. یہِ چھُ بٔڑِس بَجٹَس پٮ۪ٹھ تَیار گٔمٕژ فِلِم، یعنی یُس اَمیُک ٹریلر چھُ یہِ چھُ واریاہ، اَتھ چھُ مےٚ باسان کَرور بوٚد رۄپیہِ لوٚگمُت. اَمِکۍ سیٚٹ یِم چھِ، اَمِچ یۄس گرٛیفِکس چھِ، سۄ چھِ واریاہ اَلٹِمیٹ، واریاہ تھٔز. مقصد کیاہ چھُ؟ مقصد چھُ تفرقہٕ تُلُن، مقصد چھُ وٕنکیٚس چھُ کوٗشِش تہِ گژھان کہِ کُنہِ پٲٹھۍ گٔژھ یِم أنٛدروٗنی یِم اِختِلاف گٔژھۍ گژھٕنۍ ختم، کیازِ دُشمن چھُ برونٛٹھ کَنۍ اَسہِ کٲم کران اِسلامَس خِلاف. اوترٕ تہِ کوٚرُم عرض کہِ یَتھ کُلہِ لَنجہِ یہِ خۄش فہمی آسہِ کہِ موٗل ژَٹَن وول چھُ میٲنۍ بہبوٗدی خٲطرٕ، یہِ چھُ بیقٕل. وٕنکیٚس چھِ اِسلامٕکۍ موٗل گالنَس پٮ۪ٹھ دُنیا تَیار، بہتر بٔڑۍ بٔڑۍ پاوَر چھِ گٔمٕتۍ تَیار، أنٛدرِم نَفر چھِ تِمن دِوان ہتھیار اَتھَس پٮ۪ٹھ، کِتھ کٔنۍ کٔرِو لُرٕ پار. ہِسٹارِکٔلی کیاہ چھُ؟ یہِ چھُنہٕ تیُتھ کانٛہہ ٹاپِک یُس عوامَس منٛز یی ڈِسکَس کَرنہٕ، چوٗنٛکہِ بۄنہٕ چھَنہٕ پَتہ واریاہَن کٲنٛسہِ. یہِ چھُ اَکھ اٮ۪کیڈمِک، اَکھ اَگر کالجَن منٛز، یوٗنیورسٹِیَن منٛز یا یِتھٮ۪ن یِتھٮ۪ن بَڑٮ۪ن علماہَن منٛز یِم کَرَن پانہٕ ؤنۍ یہِ لُکَن منٛز ترٛاوُن، اِنتِشار ترٛاوُن، اَمہِ سۭتۍ یہِ فِلِم بَناوٕنۍ، ظٲہِرَن وَنُن أسۍ چھِ خدمت کَران حضرت زہرا، اَسہِ چھُ ہوومُت جِنابِ زہرا سٕنٛز رِیَل اِمیج، یہِ کۭژاہ مظلوٗم ٲس، کَمَن لُکَن، یِمَن نہٕ بِچارٮ۪ن پَتہٕے چھِ حضرت زہرا کیٛاہ ٲس. اَمیُک بیٚیہِ اَتھ منٛز توہیٖن آمٕژ کَرنہٕ مُقدسات مُسلمانَن ہِنٛدٮ۪ن. ییٚلہِ یہِ پَگاہ فِلِم رِلیٖز گژھِ، اَمیُک گۄڈنیُک یُس چیٖز آسہِ سُہ آسہِ خوٗن روٗزی شِیا سُنٛد، یہِ آسہِ گۄڈنیُک. اَمیُک آیت اللہ مکارِم شیرازی سُنٛد چھُ فتوا اَتھ پٮ۪ٹھ، حتا کہِ تٔمۍ چھُ کوٚرمُت منع وٕچھِنۍ تہِ، یہِ تٔمۍ چھُ منع کوٚرمُت، نہ گژھِ یہِ وٕچھِنۍ، نہ گژھِ یہِ پَکناوٕنۍ برونٛٹھ کُن. تہٕ بیٚیہِ چھِ یِمو اَتھ منٛز کٲم کٔر، یِمو یہِ بَنٲو، یِم اَتھ تایید کَرَن، یِم سٲری چھِ ذِمہٕ دار پیش پَروَردِگار. اگر اَکھ قطرٕ خوٗن زٔمیٖن پٮ۪ٹھ پیوٚو قطعاً، یۄس تَمیُک سُہ حِساب کِتاب چھُ، مٲنۍتو یُس سۄ فِلِم چھِ، مےٚ وٕچھ تَمیُک سُہ اوٚڑ ہُنٛد تِم کٔژ تام اَکھ مِنَٹ کِنۍ کیٛاہ تھام، ییٚلہِ سۄ نٮ۪بَر نیرِ قطرٕ وَترٕ گژھِ طوٗفان. یہِ کۄس خدمت گٔے مُسلمانَن، یہِ کۄس خدمت گٔے اِسلامَن؟ اگر خدمت کَرٕنۍ چھو، حضرت زہرا ہٲیوُن سیدت النساء العالمین، کٔرۍوُن یِتھ کٔنۍ برونٛٹھ کُن پیش، ؤنِو کرٛسچَنَن، دوٚپُکھ تُہٕنٛز مریم چھَنہٕ سیدت النساء العالمین، سٲنۍ فاطمہ زہرا چھِ، دِیِو ہٲیِتھ. ؤنِو یہوٗدٮ۪ن، دوٚپُکھ حضرت موسیٰ علیہ السلام سٕنٛز موج چھَنہٕ سیدت النساء العالمین، سٲنۍ چھِ، دِیِو ہٲیِتھ. ؤنِو دُنیاہَس، دُنہیٖچَن زَنانَن ؤنِو مَردَن ہٮ۪تھ، اگر تۄہہِ کانٛہہ رہبر آسیو، سۄ چھِ یہِ 14 ؤرِش کوٗر، دِیِو ہٲیِتھ. کۭتِس کالَس کٔرِو تُہۍ یِہِنٛدِس ناوَس پٮ۪ٹھ خوٗن ریٖز، کۭتِس کالَس؟ جہالت، غفلت. بہٕ چھُس
ہے انسان چھ اللہ تعجب ونکس دشمن کیا چھ کران اس کت چھ وچھ یہ غریب قصہ اکھ مقصد چھ پگہ ٹارگیٹ ات ایام فاطمیہ چھ گسان ونکس ورلڈ وائڈ ونکس چھ انٹرنیشنل لیولی پٹھ ایام فاطمیہ یوان منان یہ چھ ٹارگیٹ پگہ 30 آز گو 50 30 گس یہ ریلیز گو ایام فاطمیہن پٹھ گس یہ ریلیز بوموار بودوار بریسوار چھ گسان بوموار پٹھ گس ایام فاطمیہ شروع شی چھ گرمی یل یہ تراون یہ پھل پانے اتھ چھ زیادہ پونس لاگن کہین حضرت زہرا سن چھ فلم حضرت زہرا سن چھ دوہ اس امک پتہ نتیجہ آس سہ آس بیس اڑ ٹائی دس کھانا ٹھیک یہ جان پہ ہاؤن اس کیا ہاو اگر ثی چر امیر المومنین سن پیروکار چھ کر نظر تمسی پہ مکلو اس زیادہ ات پہ ہسٹری کھنگال نہ بحث کرتنس موجود چھ اس تم سات تر تاریخی زمانس من پان وجود تھوان یمس طاقت تمس سورے کی سہ کیا کران تھی کرو تھی کار ختم علی علی کر نار دین علی علی سن پت کیا ون امیر المومن ہیکیا نا کر شمشیر ہیکیا نا کڑ کرن کیاز تم کیاز دیت وقتن فوقتن پنن بہترین مشور تم وقت خلفان ہاں پنس سٹینڈس رود قائم سہ وون تم مگر خون رزی کرنا نا کن جائے حضرت زہراس گو ظلم یہ ون پریت کن محفل من تک محفل مطابق ون پریت کن جائے تر جائے وی ون یہ ون یہ چھپاو مگر طریق ونس نین کہ حضرت زہرا سن ظلم پھران پھران سنو تھی تمام قومی خراب کر امیر المومنی علیہ الصلوۃ والسلام کور اس کتھا مشن پورمت کی باقی ماس پور مشن پتہ میں وچن وچن امیر المومنی کر ذوالفقار کن جائے تبل سا چونکہ سانی غفلتک سانی کم علمی ہند فائدہ چھ یوان تلنا سانین دینی جذباتن چھ یوان فائدہ تلنا اکھ چیز